نہ پیٹ بھر کر کھانا کھانا رہنے والا ہے۔ ادٕ کیٛاہ؟ تنجيكم من عذاب أليم۔ اگر نہٕ تُہۍ دُکاندٲری کٔرِو، اگر نہٕ تُہۍ باپار کٔرِو، اگر نہٕ تُہۍ دُنیاوی تجارت کٔرِو، تیٚلہِ تہِ آسہِ کانٛہہ ییٚمِس تُہُنٛد آر یی، یُس تۄہہِ کھیٛایو تہٕ کھیٛایو، بۄچھِ ہیٚکہِ ختم گٔژھِتھ۔ تی حض، بۄچھِ ہیٚکہِ ختم۔ اگر نہٕ تۄہہِ بدنس پٮ۪ٹھ لباس آسِوٕ کینٛہہ، کٲنٛسہِ یی تُہُنٛد آر، سُہ دی تۄہہِ لباس۔ اگر نہٕ تۄہہِ روزنہٕ خٲطرٕ جاے آسہِ کینٛہہ، کٲنٛسہِ یی آر، سُہ دی تۄہہِ روزنہٕ خٲطرٕ مکانہٕ بنٲیِتھ۔ مگر بہٕ چھُسو سُہ تجارت فرماوان، ألا تجارة تنجيكم من عذاب أليم۔ ماچِس تُجہِ ہٕنٛز ریٚہہ تہِ چھُو نہٕ برداشت کران، تٔنٛدرُک نار چھُو نہٕ برداشت کران، ہیٖٹرُک تَژر چھُو نہٕ برداشت کران، آفتابٕچ گرمی چھُو نہٕ برداشت کران۔ اللہ اکبر کبیرا، نارٕ ریٚہہ چھُو نہٕ برداشت کران۔ یُس یہِ دُنیاہُک نار چھُ، یہِ ییٚمہِ نارٕ نِش پناہ چھُ منٛگان خۄدایس۔ یُس یہِ دُنیاہُک نار چھُ، یہِ نار، ییٚمہِ نارٕ نِش پناہ چھُ منٛگان خۄدایس، تنجيكم من عذاب أليم۔ خۄداے فرماوان، اگر یہِ تجارت کٔرِو یُس بہٕ فرماوو، تمہِ تجارتہٕ سۭتۍ میلوٕ تمی دردناک عذابہٕ نِش نجات۔ سبحان اللہ۔ تمہِ دردناک عذاب نِش میلوٕ نجات۔ نجات۔ ییٚمہِ نارٕ نِش پناہ چھُ منٛگان دُنیاہُک نار۔ نار۔ یُس دُنیاہُک نار نہٕ أسۍ چھِ ہٮ۪کان زٲلِتھ کینٛہہ۔ برداشت کٔرِتھ کینٛہہ۔ اور سُہ نار کتہِ ہٮ۪کو برداشت کٔرِتھ؟ سودا چھا سانہِ نفع خٲطرٕ کِنہٕ نۄقصان خٲطرٕ؟ کتھ کٔرِو۔ نفع خٲطرٕ۔ سودا کیُتھ چھُ؟ هل أدلكم على تجارة تنجيكم من عذاب أليم؟ صوٗفی شٲعر ونان، کیٛاہ کھیٚیہِ سُہ پانس، کیٛاہ دی بیگانس، ییٚمۍ نہٕ پیوٚوُے پننِس دانس۔ سودا کٔرِو سودا، سودا کٔرِو دوستو، سودا کٔرِو۔ سودا کٔرِو۔ سودا کیٛاہ چھُ؟ ییٚمہِ سودا سۭتۍ أسۍ کَمہِ نِش بَنہِ نجات؟ نارٕ نِش۔ تُہٕنٛز کَتھ کَرنَس سۭتۍ میلہِ مےٚ حوصلہٕ۔ تُہۍ کٔرِو کَتھ کَمہِ نِش؟ تَمہِ نِش میلہِ نجات۔ پروردگار اَسہِ دِیہِ سودا کَرنُک توفیق۔ آمین۔ خدایا اَسہِ دِیہِ سودا کَرنُک توفیق۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ ہاے ہاے۔ مگر یہِ بوٗزوٕ تۄہہِ، اگر نہٕ أسۍ دُنیٲوی تجارت کرو، بٔچِتھ ہٮ۪کو۔ بٔچِتھ ہٮ۪کو۔ بٔچِتھ۔ اگر نہٕ یہِ تجارت کرو، بچنٕچ وَتھ چھَنہٕ کینٛہہ۔ تجارت چھُ ضروٗری۔ وۄنۍ کرا مےٚ تُہنٛدِ نفعٕچ کتھ کِنہٕ نۄقصانٕچ؟ نفعٕچ کتھ۔ اتھ منٛز چھا نفع کِنہٕ نۄقصان؟ نفع۔ پرٛٮ۪تھ أکِس۔ یہِ سودا چھُ پرٛٮ۪تھ کٲنٛسہِ کرُن۔ بِلکُل۔ یہِ سودا چھُ پرٛٮ۪تھ کٲنٛسہِ کرُن۔ امہِ برونٛٹھٕے کٔرِو یہِ سودا۔ حدیث پاکس اندر آمُت، فرماوان حیات النبی صلی اللہ علیہ وسلم۔ فرماوان، يتمنى الإنسان يوم القيامة أن يكون له حق على ابنه فيتحمله ويدخله نارا ويدخله بذلك الجنة۔ حدیث پاکٕکۍ الفاظ پٔرۍ مےٚ تۄہہِ برونٛٹھ کنہِ۔ تاجدارِ کائنات فرماوان صلی اللہ علیہ وسلم، بوزو، دُنیاہس منٛز نیٚچوِ سٕنٛدِ خٲطرٕ اَپُز تجارت کرن والہِ، بیٚیِس دھوکہٕ دِوان والہِ، اللہ اکبر، سوداہس ملاوٹ کرن بُزرگ، ییٚتہِ چھُکھ ژٕ نیٚچوِ سٕنٛدِ خٲطرٕ اَپُز تہِ کران، ییٚتہِ چھُکھ ژٕ نیٚچوِ سٕنٛدِ خٲطرٕ جعل سٲزی تہِ کران، ییٚتہِ چھُکھ ژٕ نیٚچوِ سٕنٛدِ خٲطرٕ قرآنس تہٕ حدیثس تہِ بُتھ پھِران، مگر اکھ وقت واتہِ سُہ، ییٚتہِ پرٛٮ۪تھ کٲنٛسہِ آسہِ پنٕنۍ پریشٲنی۔ اللہ اکبر۔ فرماوان عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ حضورو فرمو، عائشو، قیامتُک دۄہ وۄتھن سٲری عریانٕے۔ اللہ۔ کیٛاہ وۄتھن؟ عریانٕے۔ بے پردٕ۔ حضرت عائشہ رضی اللہ عنہا عرض کران، آقائے دو جہاں، تتہِ گژھِ نا شرم کٲنٛسے محسوٗس، حیا کرِ نا کٕہٕنۍ؟ فرمونس، تیٖژ آسہِ پرٛٮ۪تھ کٲنٛسہِ پنٕنۍ فِکر، تٔمِس یی نہٕ اَتھے بیٛاکھ چھا عریانٕے کِنہٕ پردس منٛز۔ اللہ، اللہ۔ میانہِ جوان باین، مےٚ نہ تگی نہٕ نصیحت کرٕنۍ کینٛہہ، مگر یِم الفاظ رٹ، پروردگارس منٛز، پروردگارا مےٚ دِ سمجھنُک توفیق۔ اتھ منٛز چھُ فٲیدٕ میانہِ بایا، میانہِ بزرگا، میانہِ دوستا۔ اللہ اکبر، أسۍ ہے کمزور چھِ، أسۍ ہے ناتوان چھِ، کتہِ درو أسۍ تِمن تکلیفن؟ یتھ مٲدانس منٛز حدیث پاک پوٚر مےٚ، مول ونہِ مول، مول ونہِ مول۔ یُس مول دُنیاہس چھُ تلُک پٮ۪ٹھ کران، دُنیاہس منٛز نیٚچوِ سٕنٛدِ خٲطرٕ، دپہِ واے، تمنا کرِ مول تمنا، دپہِ واے، از گوٚژھ آسُن میون حق بقایا میٲنِس نیٚچوِس، تمہِ حقہٕ بدلہٕ رٹہٕ ہا بہٕ تٔمۍ سٕنٛز نیکی، بہٕ دِمہٕ ہس پنٕنۍ گۄناہ، بہٕ گژھٕ ہا جنتس تہٕ نیٚچوٗ گژھِ ہا جہنمس۔ اللہ۔ استغفر اللہ۔ یہِ وَنہِ مول کس خلاف؟ نیٚچوِس خلاف۔ بیٚیہِ بوٗزِو لفظ کیٛاہ چھُ، یتمنی الانسان، تمنا کرِ۔ کیٛاہ کرِ؟ تمنا کرِ۔ بہٕ ہسا گوٚژھُس گژھُن جنتس، نیٚچوٗ گوٚژھ گژھُن جنتس۔ ییٖژ آسٮ۪س پنٕنۍ فِکر۔ قرآن کیٛاہ وَنان؟ تُنجیکم من عذاب الیم۔ یہِ تجارت کٔرِو، تَمہِ نِش میلوٕ نجات۔ تَمہِ نار نِش میلوٕ نجات۔ یہِ تجارت کٔرِو۔ یِہوٚے سودا، یِہوٚے سودا کٔرِو۔ اَمہِ پتہٕ فرماوان رسول کائنات۔ صلی اللہ علیہ وسلم۔ فرماوان، وَيَتَمَنَّى الزَّوْجُ لَيْسَ لِي عَلَى الزَّوْجَةِ حَقٌّ فَتَتَحَمَّلُهُ وَيَدْخُلُ بِذَلِكَ الْجَنَّةَ۔ دُنیاہس منٛز چھُ اکھ جوان خاندارنہِ ہٕنٛدِ موٗجوٗب مٲلِس تہِ ترٛاوان تہٕ ماجہِ تہِ ترٛاوان۔ بیٚنہِ تہِ ترٛاوان تہٕ بٲیِس تہِ ترٛاوان۔ کُنہِ ساتہٕ چھُ یُتھ ایپِسوڈ تہِ گژھان، خاندانس چھُ ترٛاوان۔ چھُنہ حظ؟ کُنہِ ساتہٕ خاندانس تہِ دَکہٕ دِوان، کُنہِ ساتہٕ وطن تہِ أتی ترٛاوان۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ خاندارنہِ۔ مگر تَمہِ دۄہ وَنہِ قیامتُک دۄہ اکھ اِنسان دَپہِ، کاش، تمنا کرِ، دَپہِ، از گوٚژھ آسُن میون حق میانہِ خاندارنہِ بقایا، میانہِ گۄناہ گٔژھۍ میانہِ خاندارنہِ یِنۍ دِنہٕ تَمہِ حقہٕ بدل، تٔمۍ سٕنٛدۍ ثواب گٔژھۍ مےٚ یِنۍ دِنہٕ، میٲنۍ خاندارنۍ گٔژھ یِنۍ نارس ترٛاونہٕ تہٕ بہٕ گوٚژھُس یُن ترٛاونہٕ جنتس۔ خاندارِنۍ تہِ مٔشِتھ، نیٚچوٗ تہِ مٔشِتھ۔ دَپان کٲشِرۍ، دَپان کٲشِرۍ، یۄس بہٕ خاندارِنۍ وَتی شاندَس پٮ۪ٹھ، پَتہٕ وَتی نہٕ، اگر مرکھ۔ بیٚنہِ بٲے وَدنَے تیٚلہِ ییٚلہِ تِمَن یاد پیٚکھ۔ پیوٚہوکھ یاد تہٕ وَدنَے، پیوٚہوکھ نہٕ یاد تہٕ وَدنَے نہٕ۔ یار دوس وَدنَے قبرِ ہٕنٛدِس بٔٹھِس تام۔ مگر مول موج وتیو قیامتس تام۔ کُس؟ مول موج، مٲلِس ماجہِ چھے ییٖژاہ دگ، تِم وتن کوٚت تام؟ قیامتس۔ مگر ییٚتٮ۪ن کیٛاہ آیہِ؟ قرآن دپان، يبصرونهم يود المجرم لو يفتدي من عذاب۔ يومئذ ببنيه وصاحبته وأخيه وفصيلته التي تؤويه ومن في الأرض جميعا ثم ينجيه۔ قرآن دپان، 15ہمہِ پارِ منٛز قرآن دپان، انسان کرِ تمنا، یُس مجرم آسہِ، یُس ملزم آسہِ۔ توجہ چھا؟ یُس رٹنہٕ یی قیامتُک دۄہ، سُہ کرِ تمنا، دپہِ، واے نیٚچوٗ میون کیازِ روٚٹُکھ نہٕ؟ واے کوٗر میٲنۍ کیازِ روٚٹُکھ نہٕ؟ واے خاندارِنۍ میٲنۍ کیازِ روٚٹُکھ نہٕ؟ یتھ خاندانس منٛز بہٕ بسان اوسُس دُنیاہس منٛز، سُہ خاندان کیازِ روٚٹُکھ نہٕ؟ سُہ پیٚتٕر، سُہ مام، سُہ مول، سۄ موج، سۄ بیٚنہِ، سۄ کوٗر، سۄ خاندارِنۍ، تِم کیازِ رٔٹِکھ نہٕ؟ واے، یِم تہِ رویہِ زٔمیٖنَس پٮ۪ٹھ اِنسان چھِ، تِمَے کیازِ رٔٹِکھ نہٕ؟ مےٚ کیازِ دِتُکھ نہٕ نجات؟ رۄب فرماوان، كلا إنها لظى نزاعة للشوى تدعو من أدبر وتولى وجمع فأوعى۔ فرماوان، نہ، نہ، جُرُم کوٚرُتھ ژےٚ، گۄناہ کوٚرُتھ ژےٚ، خطا کوٚرُتھ ژےٚ، قصوٗر کوٚرُتھ ژےٚ، سزا تہِ چھُے رٹُن ژےٚ۔ مگر قرآنن ووٚن واضح الفاظن منٛز، یہِ کرِ تمنا، سٲری گژھِ دزٕنۍ، بہٕ گوٚژھُس نہٕ دزُن کینٛہہ۔ یہِ کتیُک حال چھُ؟ ؤنِو بڑِ۔ روزِ محشر۔ قیامتُک حال۔ قرآنن کیٛاہ ووٚن؟ هل أدلكم على تجارة تنجيكم من عذاب أليم؟ کٔرِو سُہ تجارت۔ کیٛاہ بہٕ ہیٚچھناوو نا تۄہہِ سُہ سودا؟ بہٕ ہیٚچھناوو نا تۄہہِ سُہ تجارت، ییٚمہِ سۭتۍ تۄہہِ میلوٕ آخرتس منٛز نجات۔ آخرتس منٛز نجات۔ پروردگار آسہِ سارنٕے دِنہٕ۔ یا اللہ، آمین۔ جہنم کہِ نارٕ۔ یا اللہ، آمین۔ جہنم کہِ نارٕ۔ آمین۔ آخرت کیو عذابو نِش۔ حدیث بوٗزِو، حدیث۔ اللہ اکبر۔ حدیث بوٗزِو۔ حدیث پاکس اندر کیٛاہ چھُ آمُت؟ فرمایا، يأتي رجل فيدعي على أخ له ويقول: يا رب، هذا أخي قد أخذ أخذي۔ فرماوان رسول کائنات صلی اللہ علیہ وسلم۔ اکھ شخص گژھِ پروردگارس نِش کھڑا، عرض کرٮ۪س، باری تعالیٰ، یُس یہِ میون بوے چھُ۔ کُس بوے؟ سکھ بوے۔ سکھ بوے، مالہِ تہِ کُنے، سکھ بوے یُس یہِ میون چھُ۔ أمۍ حض چھُ مےٚ حق کھیوٚمُت۔ کَمہِ دۄہ؟ تَمہِ دۄہ یِیَس نہٕ اَتھِ، یہِ چھُ مےٚ، تَمہِ دۄہ آسہِ کَمِچ فِکِر؟ پننہِ پانٕچ۔ یہِ حض چھُ مےٚ بوے، أمۍ چھُ مےٚ حق کھیوٚمُت، یا باری تعالیٰ۔ ويدعو الله تعالى أخاه وقل له إن أخاك يدعي عليك ذلك فآت حقه۔ اللہ تعالیٰ بُلایہِ أمۍ سٕنٛدِس بٲیِس، بُلٲیِتھ فرمایس، ژےٚ چھُے أمۍ سُنٛد حق بقایا، أمۍ سُنٛد حق کر ادا۔ سُہ کرِ عرض، ويقول يا رب ما بقي لي حسنة۔ یہِ کرِ عرض، باری تعالیٰ، مےٚ حض یِم نیکی آسہٕ، مےٚ یِم تِم نِیَکھ سارے۔ ییٚمۍ سُنٛد مےٚ پٮ۪ٹھ حق اوس، تِمو نی تِم نیکی۔ مےٚ نِش چھَنہٕ کانٛہہ نیکی یِوان۔ یۄس یہِ نیکی چھَنا، لۄکٕٹ ٲسِن یا بٔڑ۔ یہِ ترِ اَسہِ قیامتُک دۄہ فِکرِ، نیکی گٔے کیٛاہ۔ ییٚمہِ ساتہٕ دٔچھنہِ اَندٕ آسہِ کانٛہہ، جنتی، کھوورِ اندٕ آسہِ جہنمی۔ یہِ جہنمی پرٛزنایہِ نہٕ أمِس جنتیَس کینٛہہ، جنتی پرٛزنایہِ جہنمیَس۔ دَپٮ۪س، ژےٚ چانایوتھس بہٕ دُنیاہَس منٛز پھلٲنۍ وقتہٕ ترٛیش۔ یہِ جنتی یہِ ترٛیش آسہِ چٔمٕژ، تٔمۍ سٕنٛدِ اَتھٕ یُس جہنمی آسہِ، یہِ گژھِ پروردگارس نِش، دَپٮ۪س، بٲری تعالیٰ، أمۍ چھُس بہٕ دُنیاہَس منٛز چومُت، اَکہِ دۄہ ترٛیشہِ ہوٚت اوسُس ترٛیش۔ رۄب فرمایس، وۄنۍ کیٛاہ چون مقصد؟ یہِ کرِ عرض، بہٕ چھُس جنتس، یہِ تہِ گوٚژھ آسُن جنتس۔ رۄب فرمایس، نِن پانس سۭتۍ۔ سبحان اللہ۔ یِتھ پٲٹھۍ کۭژاہ لۄکٕٹ نیکی چھِ، مگر کیٛاہ پتہ کۄس نیکی یی برونٛٹھ۔ اس لیے نیکی لۄکٕٹ ٲسِن یا بٔڑ ٲسِن، تہِ چھُنہٕ وٕچھُن کینٛہہ۔ نیکی چھِ نیکی۔ حضور فرموو، لا تحقرن من المعروف شيئا وأن تلقى أخاك بوجه طليق۔ فرمووُکھ، نیکی گژھِ نہٕ معموٗلی سمجھِنۍ کینٛہہ، اگرچہِ سۄ نیکی آسہِ پننِس مُسلمان بٲیِس اَسان اَسان وٕچھُن۔ سبحان اللہ۔ پننِس مُسلمان بٲیِس کُن اَسان اَسان وٕچھُن۔ اَسان اَسان وٕچھُن، خندہ پیشٲنی سان پیش یُن۔ فرمووُکھ، یہِ نیکی تہِ سمجھزیو نہٕ معموٗلی کینٛہہ۔ حضرت بلال حبشیَس فرموو رضی اللہ عنہ حضورو، كلما دخلت الجنة، اے بلال، ییٚمہِ ساتہٕ بہٕ جنتس منٛز دٲخل سپدُس، چاہے خوابس منٛز، چاہے بیدٲری منٛز، معراجُک واقعہ یا تمہِ علاوٕ کانٛہہ واقعہ، مےٚ ہسا وٕچھ چانٮ۪ن قدمن ہٕنٛدۍ نِشان۔ سبحان اللہ۔ اے بلال، ییٚلہِ مےٚ نظر ترٛٲو، مےٚ وٕچھُکھ مستانہٕ وار پکان خراما خراما۔ یہِ کۄس نیکی چھُکھ کران؟ عرض کوٚرُن، یَنہٕ حض نماز فرض گٔے آقا، تَنہٕ چھُس بہٕ باوضوٗ روزان، ییٚلہِ وضوٗ پھٕٹٮ۪م، بہٕ چھُس وضوٗ کرُن ضروٗری سمجھان، وضوٗ چھُس کران تہٕ زٕ رکعت چھُس پران، یِہوٚے اکھ نیکی چھم۔ سبحان اللہ۔ یِتھ پٲٹھۍ چھِ یہِ مۄختصر نیکی، اتھ منٛز ما چھُ زُو دیُن؟ مگر حضوٗرن فرمووُس، امہِ نیکی ہٕنٛدِ سببہٕ وُچھُکھ ژٕ مےٚ جنتس منٛز۔ کتہِ؟ جنتس منٛز۔ توجہ چھا؟ یہِ شخص کرِ عرض، بٲری تعالیٰ، مےٚ نِش چھنہٕ کٕہٕنۍ نیکی وۄنۍ۔ کٕہٕنۍ نیکی۔ بہٕ کیٛاہ دِمہٕ أمِس؟ بہٕ دارٕ أمِس اکھ، تتہِ ما چلہِ اَپُز؟ مگر مےٚ نِش چھنہٕ کٕہٕنۍ نیکی۔ فيقول الله يا أيها الرجل إنه يقول ما بقيت له حسنة، فيقول يا رب يتحمل السيئات۔ الله أكبر۔ رۄب فرمایہِ أمِس، أمۍ سٕنٛدِس بٲیِس فرمایس، یہِ چھُے ونان، مےٚ چھے نہٕ کٕہٕنۍ نیکی۔ مےٚ چھے نہٕ کٕہٕنۍ۔ کٕہٕنۍ نیکی، بہٕ کتہِ اَنَے؟ أمِس نِش چھے نہٕ کانٛہہ نیکی بقایا، یہِ چھُے ونان، بہٕ کیٛاہ کرٕ؟ سُہ بوے کرِ واپس عرض، بٲری تعالیٰ، ٹھیٖک چھُ، أمِس چھنہٕ کانٛہہ نیکی کینٛہہ، یِم میٲنۍ گۄناہ چھِ، تِم رٔٹِن یہِ۔ اللہ، استغفر اللہ۔ مگر حق بخشس نہٕ کینٛہہ۔ یِم مےٚ گۄناہ چھِ، تِم رٔٹِن یہِ۔ مگر حق بخشس نہٕ کینٛہہ۔ حق بخشس نہٕ کینٛہہ۔ دوستو، اس کے لیے گژھِ نہٕ ظُلُم کٲنٛسہِ سۭتۍ کرُن۔ ظُلُم گژھِ نہٕ کٲنٛسہِ سۭتۍ کرُن۔ وۄپر گوٚو دوٗر کی بات، ییٚتہِ لوٚگ بوے بٲیِس مُقابلہٕ۔ چھُنہ حدیث؟ بے شک۔ بوے کس مُقابلہٕ؟ بٲیِس۔ سودا کٔرِو، سودا۔ اس سے قبل کہ سُہ وقت واتہِ۔ فرموو تاجدارِ کائناتو یہِ فرموو، امہِ پتہٕ لوگُکھ اشک ہارُن، یوٗت ہور تاجدارِ کائناتو اشک، یوٗت ہورُکھ اشک، ریش مبارک تہِ گوٚو تر۔ نبی پاکن چھےٚ نظر۔ بے شک۔ کیٛاہ چھےٚ؟ نظر۔ اول تہِ تہٕ ٲخر تہِ۔ ظٲہِر تہِ تہٕ بٲطِن تہِ۔ دُنیا تہِ تہٕ ٲخرت تہِ۔ نظر۔ نگاہ نبوت۔ حضورو ہور اشک۔ وقال ذلك يوم يتمنى الرجل أن يكون له حق على أخيه ولا أبيه ولا ابنه ولا زوجته۔ فرمووُکھ تمہِ دۄہ کرِ شخص تمنا، دَپہِ، میون حق آسہِ ہا نا میٲنِس بٲیِس، واے میون حق آسہِ ہا نا میٲنِس مٲلِس، واے میون حق آسہِ ہا نا میٲنِس نیٚچوِس، واے میون حق آسہِ ہا نا میانہِ خاندارنہِ، یِم گژھٕ ہن جہنمس تہٕ بہٕ گژھٕ ہا جنتس۔ قرآن دپان، قرآن۔ سورۃ الحجس منٛز گۄڈٕنِچ آیت۔ وَتَرَى النَّاسَ سُكَارَىٰ وَمَا هُم بِسُكَارَىٰ۔ ٹاٹھہِ نبی، تُہۍ وٕچھوُکھ لُکھ، تِم آسن مدہوش۔ کیٛاہ آسن؟ مدہوش۔ ییٚلہِ شراب چھُنہ چٮ۪وان کانٛہہ، تٔمِس چھُ دٮ۪ماغ ڈلان۔ ڈلان۔ دٮ۪ماغٕے یوت نہٕ کینٛہہ، أمِس چھُ کھۄرن تہِ گژھان اورٕ یورٕ، زنٛگن تہِ گژھان اورٕ یورٕ، سُہ چھُ نژان آسان، سورُے جسم آسان تٔمِس گیران۔ صحیح چھا؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ اللہ تعالیٰ بچٲیِن اَمہِ گۄناہ۔ آمین۔ اورٕ آسان نژان۔ فرمان، وَتَرَى النَّاسَ سُكَارَىٰ، ٹاٹھہِ نبی، قیامتُک دۄہ آسنَے یِتھَے پٲٹھۍ لُکھ نژان۔ مدہوش آسان۔ کیٛاہ؟ وَمَا هُم بِسُكَارَىٰ، تِمن آسہِ نہٕ نشہٕ کینٛہہ۔ دُنیاہس منٛز ٲسۍ شراب چٮ۪تھ گیران، مگر ٲخرتس منٛز آسہِ نہٕ شراب چوٚمُت کینٛہہ، تیٚلہِ کیٛازِ آسن گیران؟ وَلَٰكِنَّ عَذَابَ اللَّهِ شَدِيدٌ۔ خۄداے سُنٛد عذاب چھُ یُتھُے۔ خۄداے سُنٛد عذاب چھُ یُتھُے۔ تِم باسان نشس منٛز، آسان نہٕ نشس منٛز۔ اللہ تعالیٰ فرمایس أمِس بندس، تُہۍ چھِوا ییٚتہِ؟ ییٚمِس نہ یہِ حق دارِ، ییٚمِس بٲیِس حق دارِ۔ بیٛاکھ بوے، أمِس فرمایہِ، فرمایس، انظر ماذا ترى فيرى قصورا من ذهب۔ اللہ تعالیٰ فرمایس، ترٛاو نظر۔ یہِ ترٛایہِ نظر۔ مرحبا زوندو، یہِ ترٛایہِ نظر۔ یہِ وٕچھ اَتہِ محلات، بٔڑۍ بٔڑۍ محلات، بٔڑۍ بٔڑۍ محلات وٕچھ۔ ہاے ہاے۔ مےٚ کوٚر نا وٕنۍ تۄہہِ عرض، نیکی نہ گژھِ سمجھِنۍ لۄکٕٹ معموٗلی، نہ گژھِ سمجھِنۍ بٔڑ۔ نیکی چھِ نیکی۔ عربس منٛز بنوو أکِس شخصن مسجد۔ تاریخُک واقعہ چھُ، أکِس شخصن بنوو مسجد۔ بس تنہا کوٚرُن خرٕچ سورُے۔ اتھ ٲسۍ مٔزوٗر اتھ مسجدِ کٲم کران، مزدوٗر۔ مزدوٗرس پھُٹ بالٹیٖن۔ أکۍ خاتوٗنہِ دیُتُس آبہٕ خٲطرٕ بالٹیٖن، دوٚپنس، "یہِ چھُنہٕ گۄنہٕچ کٲم کینٛہہ، یہِ چھِ مسجد، ژٕ رَٹ بالٹیٖن، ژٕ سار آب۔" یُس یہِ شخص چھُ، ییٚمۍ تنہا بناونوو مسجد، سُہ چھُ وٕچھان خواب۔ خواب منٛز وٕچھ تٔمۍ محل بڑٕ خوٗبصوٗرت۔ یہِ کس کیُتھ؟ دوٚپُس، ژےٚ کیُتھ۔ ژےٚ بنووُتھ؟ اتھ محلس لرِ وٕچھُن بیٛاکھ محل۔ یہِ کس کیُتھ؟ یہِ چھُ تٔمۍ سٕے خاتوٗنہِ کیُتھ، ییٚمۍ مدد کوٚر مسجدِ۔ سبحان اللہ۔ یہِ گوٚو بیدار، یہِ گوٚو حٲران۔ یہِ گوٚو حٲران۔ دوٚپُن، مسجد بنٲو مےٚ، خاتوٗنہِ کیُتھ محل۔ أمۍ کوٚر مزدوٗرن نِش معلوٗم، معلوٗم کران، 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 خاتوٗن ژھٲنٛڈِتھ۔ اے خاتوٗن، 5 ریال دِمے۔ کتھ؟ بالٹیٖنس۔ بخشکھا مےٚ؟ نہ۔ 10 دِمے؟ نہ۔ 100 دِمے؟ 1000 دِمے؟ 1,00,000 ریال دِمے، بخشکھا بالٹیٖن؟ نہ۔ 10 لچھ ریال دِمے، بخشکھا بالٹیٖن؟ خاتوٗن ؤژھٕس، بُزرگا، شور مہ کر زیادٕ، یُس خواب ژٕ چھُکھ وٕچھِتھ آمُت، سُے خواب آیس بہٕ تہِ وٕچھِتھ۔ سبحان اللہ۔ نعرۂ تکبیر۔ اللہ اکبر۔ نعرۂ رسالت۔ یا رسول اللہ۔ نعرۂ رسالت۔ یا رسول اللہ۔ کیٛاہ؟ دیُتُن کیٛاہ؟ بالٹیٖن۔ تھوڑا کتھ کٔرِو سُہ۔ بالٹیٖن آبس۔ یِتھ پٲٹھۍ کۭژاہ نیکی چھِ؟ مگر نِکی نہ گژھِ سمجھِنۍ لۄکٕٹ معموٗلی، نہ۔ بٔڑ معموٗلی۔ نِکی چھِ نِکی۔ نِکی چھِ نِکی۔ تِتھے پٲٹھۍ چھُ گۄناہ۔ گۄناہ نہ گژھِ لۄکُٹ گۄناہ سمجھُن معموٗلی، نہ گژھِ بوٚڑ گۄناہ سمجھُن۔ بوٚڑ گۄناہ سمجھُن۔ گۄناہ چھُ گۄناہ۔ گۄناہ مٲنِو کینسر تُہۍ۔ گۄناہ کیٛاہ چھُ؟ کینسر۔ گۄناہ چھُ کینسر۔ یتھ باڈی ہٕنٛدِس پارٹس کینسر گژھِ، سُہ چھُ پٮ۪وان ژٹُن۔ چھُنہ پٮ۪وان؟ اگر نہٕ ژوٚٹ، یِتھے پٲٹھۍ چھُ گۄنہُک علاج بس اکُے، گۄناہ ترٛاوُن۔ اگر نہٕ گۄناہ ترٛوو، یہِ گژھِ یوٗتاہ انوالو، یِتھ پٲٹھۍ کینسر سۭتۍ سٲرٕے باڈی چھِ انوالو گژھان، یِتھے پٲٹھۍ گژھِ یہِ انوالو، نتیٖجہٕ نیرِ، یہِ گژھِ نعوذ باللہ رب العزت بچٲیِن جہنمس منٛز گرفتار۔ اللہ اللہ، نیکی چھِ نیکی، نیکی چھِ نیکی۔ رب فرمایس، ترٛاو برونٛٹھ کُن نظر۔ یہِ وٕچھ اَتہِ محلات۔ عرض کرِ، لأي نبي هذا، لأي صديق هذا، لأي شهيد هذا؟ خدایا، یہِ کس پیغمبرس خٲطرٕ چھُے بنومُت؟ خدایا، یہِ کس صدیقس خٲطرٕ چھُے بنومُت؟ خدایا، یہِ کس شہیدس خٲطرٕ چھُے بنومُت؟ رب فرمایس، هذه لمن أعطى ثمنها، نہ چھُ یہِ کٲنٛسہِ پیغمبرس خٲطرٕ، نہ کٲنٛسہِ صدیقس خٲطرٕ، نہ کٲنٛسہِ شہیدس خٲطرٕ۔ یہِ چھُ تٔمۍ سٕے خٲطرٕ یُس امیُک قۭمتھ کرِ ادا۔ سبحان اللہ۔ یُس امیُک قۭمتھ کرِ ادا۔ یہِ گژھِ حٲران، دپہِ، یُتھ محل امیُک قۭمتھ کُس کرِ ادا؟ دپہِ، قال ومن يستطيع ثمنها، باری تعالیٰ، اتھ محلس مٔلۍ ہٮ۪نس کس چھُ طاقت؟ کُس دِیہِ یوٗتاہ قۭمتھ؟ رب فرمایس، قال أنت، رب فرمایس، ژےٚ چھُے طاقت۔ سبحان اللہ۔ تۄہہِ کھٔژوٕ نِندٕر؟ یا چھُو تۄہہِ اختلٲفی وعظس سۭتۍ یِوان لطف، یتھ منٛز مخالفت آسہِ بیٚیِس؟ ہے، نہ حظ، یور چھُ ٹھیٖک، تُہۍ چھِو پران تہِ، یور چھُ ٹھیٖک۔ چھُنہ حظ ٹھیٖک؟ آ، یور چھُ۔ یہِ چھُ نوٗرُن۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ وٕنکیٚس چھُ اکھ لایِو، ییٚمۍ تہِ لوگ لایِو، ییٚمۍ تہِ لوگ لایِو، ییٚمۍ تہِ لوگ لایِو، ییٚمۍ سٕنٛز چھَنہٕ پتہ کینٛہہ، یہِ تہِ چھُ لایِو، ییٚمۍ تہِ لوگ لایِو، أمۍ سٕنٛز چھَنہٕ پتہ کینٛہہ لایِو چھا، ییٚمۍ سٕنٛز چھَنہٕ پتہ کینٛہہ لایِو چھا۔ کۭتیاہ آسان بوزان؟ کتھ چھِ آسان سمجھٕنۍ۔ اگر بہٕ غلط کتھ کرٕ، مےٚ گژھِ نہٕ بیٛاکھ لیکھ کَڑُن اورٕ کینٛہہ۔ سُہ گژھِ وَنُن، ژٕ تہِ حظ چھُکھ اِنسانٕے، ژٕ تہِ چھُکھ بشرٕے، ژےٚ گٔیی غلطی، ژٕ مان غلطی۔ پتہٕ چھُ وٕچھُن بہٕ مانا غلطی کِنہٕ نہ۔ سُہ چھُ وٕچھُن تَمہِ ساتہٕ۔ بہٕ چھُس دعویٰ سان وَنان، اگر مےٚ ثٲبت دی کانٛہہ دستگیٖرن چھُ زانٛہہ وعظ کوٚرمُت اصلٲحی وعظٕ بغٲر۔ شاہ اجلان کیٛاہ اوس پران؟ اصلٲحی وعظ۔ کیٛاہ اوس پران؟ بہٕ چھُس دعویٰ سان یتھ محرابس برونٛٹھ کنہِ، تۄہہِ برونٛٹھ کنہِ دعویٰ سان۔ اتھ ما چھُ وۄنۍ اورٕ شور تُلُن؟ نہ، اورٕ چھُنہٕ شور تُلُن۔ اورٕ چھُ وَنُن، بہٕ ہسا کرٕ تحقیٖق۔ بہٕ ہسا دِمہٕ أمِس ثٲبت کٔرِتھ غوثِ پاکن چھا وعظ پوٚرمُت کِنہٕ اصلاح نٮ۪بر کِنہٕ۔ تُہۍ تُلِو غوثِ پاک سٕنٛز کانٛہہ تہِ کِتاب، یِم تٔمۍ وعظ چھِنہ پٔرمٕتۍ، تِم چھِ کِتابن منٛز جمع۔ تُہۍ چھِوا ییٚتہِ؟ پرٛٮ۪تھ کانٛہہ وعظ چھُ اصلاحس پٮ۪ٹھ۔ اصلاح چھُ ضروٗری۔ بہٕ دِمہٕ تۄہہِ مثال۔ أسۍ چھِنہٕ مانان تاجدار حیات۔ بے شک۔ کیٛاہ مانان؟ حیات۔ مگر زیٚوِ سۭتۍ پریکٹیکلی نہٕ کینٛہہ۔ تُہۍ چھِوا ییٚتہِ؟ فقیہ ابو اللیث سمرقندی رحمۃ اللہ علیہ لیکھان، یُس شخص یُس اُمتی گۄناہ کرِ، گۄناہس چھِ 10 نۄقصان، 10 نۄقصانو منٛز چھُ اکھ نۄقصان، یہِ گۄناہ گار چھُ نبی مولاکس وٕنکیٚس روضہ مبارکس منٛز غم واتناوان۔ وۄنۍ ووٚنا أمۍ تھیوری کِنہٕ پریکٹیکل؟ أمۍ ووٚن تھیوری۔ تیٚلہِ ما کرِ ہا گۄناہ؟ تُہۍ چھِوا ییٚتہِ؟ یِتھَے کٔنۍ اَمہِ سۭتۍ واتہِ میٲنِس حیات النبیَس تکلیٖف۔ کھٔژوٕ نِندٕر؟ وۄنۍ ہا نہ۔ دَپہِ، اَمہِ سۭتۍ واتہِ حیات النبیَس۔ یُس وۄنۍ بامُرشِد تہِ آسہِ، کیٛاہ آسہِ؟ سُہ کوٗتاہ احتیاط گوٚژھ کَرُن؟ سُہ گوٚژھ دَپُن، میٛانہِ سۭتۍ گوٚژھ نہٕ میون مُرشِد بدنام گژھُن۔ یُس میرک صٲبُن دَم آسہِ دِوان، سُہ کیُتھ گژھِ آسُن؟ یُس شاہ جیلان سٕنٛدۍ دَم آسہِ دِوان، سُہ کیُتھ گژھِ آسُن؟ سُہ گژھِ نہٕ آز تاپھ آسُن۔ تَمے کٔر مےٚ یِہوٚے کَتھ بیان کرنہٕ خٲطرٕ منتخب، سودا کٔرِو۔ جوانو، کیٛاہ کٔرِو؟ سودا۔ سودا کٔرِو۔ رۄب فرمایس، اَمیُک قۭمَتھ ہٮ۪کَکھ؟ قال کیف؟ یہِ کرِ عرض باری تعالیٰ، کِتھ پٲٹھۍ بھائی؟ اَتھٕ چھوٚنُے چھُس۔ فرمایس، قال ان تعفو عن اخیک۔ فرمایس، ییٚمِس پننِس بٲیِس کر معاف۔ سبحان اللہ۔ أمِس پننِس بٲیِس کر معاف۔ قال قد عفوت اخی۔ قال خذ بید اخیک وادخل الجنہ۔ یہِ کرِ عرض باری تعالیٰ، یہِ دی کرٛٮ۪کھ، دَپہِ باری تعالیٰ، بخشُمس، بخشُمس، بخشُمس۔ رۄب فرمایس، گژھ أمۍ سٕنٛدِس اَتھس کر تھپھ، دۄشوَے تٔرِو جنتس۔ سبحان اللہ۔ دۄشوَے گٔژھِو جنتس۔ کیٛاہ وَنان اَتھ؟ تنجیکم من عذاب الیم۔ اَمہِ تجارت سۭتۍ میلوٕ نارِ جہنم نِش نجات۔ یِہوٚے سودا۔ یہِ سودا چھَنہٕ سہل کتھا۔ یہِ سودا چھَنہٕ سہل کتھا۔ شاعر ونان، دپان، تو سمجھتا ہے جو ذرہ، یہ وہ ذرہ تو نہیں۔ تو سمجھتا ہے جو ذرہ، یہ وہ ذرہ تو نہیں۔ تو سمجھتا ہے جو قطرہ، یہ وہ قطرہ تو نہیں۔ تو سمجھتا ہے جو قطرہ، یہ وہ قطرہ تو نہیں۔ یہ وہ قطرہ ہے جو دریا بھی بہا سکتا ہے۔ یہ وہ قطرہ ہے جو دریا بھی بہا سکتا ہے۔ یہ وہ ذرہ ہے جو طوفان بھی لا سکتا ہے۔ بس چھُ سودا کرُن۔ کیٛاہ چھُ کرُن؟ سودا۔ وۄنۍ وٕچھو أسۍ یہِ سودا کیٛاہ چھُ۔ خدایَن فرموو سودا کٔرِو، سودا کیٛاہ چھُ؟ فرمووُن، تؤمنون باللہ ورسولہ۔ سودہُک بُنیٲدی شرط۔ سودُک بُنیٲدی شرط۔ شرط کیٛاہ سا؟ لا الہ الا اللہ۔ بلند آواز۔ لا الہ الا اللہ۔ لا الہ الا اللہ۔ لا الہ الا اللہ۔ محمد رسول اللہ۔ گۄڈٕنیُک شرط چھُ یہِ۔ از چھُ زاہد صٲب، باریش جوان، نعت خوان جوان۔ از چھُ شہباز صٲب، مجلس پتہٕ مجلس آسان۔ میرے بھائیو، آج مساجد میں جانا آسان ہے۔ ترس وقت کر یاد، ییٚمہِ ساتہٕ یہِ سودا پیوٚو کرُن سلمان فارسیَس، ییٚمہِ ساتہٕ یہِ سودا پیوٚو کرُن بلال حبشیَس، ییٚمہِ ساتہٕ یہِ سودا پیوٚو کرُن حضرت عمارس رضی اللہ تعالیٰ عنہ، وَلہٕ بہٕ بوزناوَتھ۔ سب پڑھیے لا الہ الا اللہ۔ محمد رسول اللہ۔ ہائے ہائے ہائے۔ تَلہٕ سا مےٚ ؤنِو تاریخ اسلامُک گۄڈٕنیُک شہیٖد کُس چھُ؟ نہ۔ رضی اللہ تعالیٰ عنہا۔ یِمن اوس نہٕ کلام کرُن کینٛہہ، یِم پرٛژھیو تۄہہِ۔ جزاک اللہ۔ حضرت سمیہ، سۄ ٲس حضرت عمارس موج۔ حضرت عمارس موج۔ ہاے، ہاے، ہاے۔ دۄہے اوس نہٕ جنگِ بدر گژھان کینٛہہ۔ آ، یہِ چھُ سانہِ تاریخٕچ شان۔ گۄڈٕنِچ شہیٖد چھِ خاتوٗن۔ سبحان اللہ۔ گۄڈٕنِچ شہیٖد کیٛاہ چھِ؟ خاتوٗن۔ ییٚلہِ تاجدارِ کائنات حضرت عمارس اوس وٕچھان، أہنٛزِ ماجہِ اوس وٕچھان، أہنٛدِس مٲلِس اوس وٕچھان، فرمان اوسُکھ، اے آلِ یاسر، اے آلِ یاسر، اے آلِ یاسر، مہ بٔرِو غم، مہ بٔرِو غم، سٲری آے جنت ژھانڈان، جنت چھُو تۄہہِ ژھانڈان۔ سبحان اللہ۔ جنت چھُ انتظار۔ اللہ اکبر۔ جنت چھُ، مگر تیٚلہِ ییٚلہِ تِمو یہِ سودا کوٚرمُت اوس۔ ییٚلہِ تِمو یہِ سودا کوٚرمُت اوس۔ بوز روایت، بوز روایت۔ کُس عمار، کُس عمار؟ ہاے، ہاے، ہاے۔ مسجد نبی چھِ تعمیٖر گژھان۔ ساروی کھۄتہٕ بے ادبی اگر أسۍ کران چھِ نا آز، ساروی کھۄتہٕ بے ادبی سۄ چھِ کران أسۍ مسجد منٛز۔ اَسہِ چھُنہٕ مسجد ہُنٛد تقدس، بیٚیہِ چھِ أسۍ پٔرمٕتۍ لیکھمٕتۍ پَنُن پان سَمجھان۔ اَسہِ ہیوٗ بے عقل چھُنہٕ کانٛہہ، اَسہِ ہیوٗ بے ادب چھُنہٕ کانٛہہ۔ تُہۍ وٕچھِو، پَتہٕ کٔرِو تُہۍ کٲنٛسہِ نصیحت، تیز ما پَکھ مسجد منٛز۔ تٔمِس گژھِ نہٕ یہِ نصیحت کَرٕنۍ گوارا، سُہ گژھِ تورٕ تیز۔ مُمکِن چھُ سُہ یہِ لایق تہِ۔ مگر ییٚلہِ مسجد نبوی تعمیٖر گٔے صلی اللہ علیہ وسلم، حضور فرماوان صلی اللہ علیہ وسلم أکِس صحابیَس، فرماوان چھُس، ژےٚ چھے تگان زین بناوٕنۍ، زین میٚژ چھے تگان آڈراوٕنۍ، ژٕ بناو پانے، سارے بہٕ پانے۔ سبحان اللہ۔ مسجد نبی چھِ تعمیٖر گژھان، میٚژ چھِ یِوان ٹھیلن برنہٕ۔ کمن؟ ٹھیلن۔ میٚژ حض، میٚژ۔ یِم چھِ ساران۔ حضرت عمارس بوٚرُکھ زیادَے پہن ٹھیلس۔ ایسا ہوتا ہے۔ یہِ چھِ ساتھی رلان چھِ، یہِ چھُ گژھان۔ أمِس ترٛووُکھ اکھ بیلچہٕ علاوَے۔ ییٚلہِ اورٕ آو حضرت عمار، تاجدارِ کائناتس پیٚیہِ نظر، أمِس وُچھُکھ سیٖنے مُبارک گردِ سۭتۍ بٔرِتھ، فرمونس، وا عمار، وا عمار، وا عمار، وا عمار، ہتا مُبارک کوتاہ سُہ سیٖنہٕ، از چھُ گژھان پیٖرس چھُ کھۄر رٹان، دپان چھَس، مےٚ ہاو تہٕ نبی سُنٛد روے، بہٕ پرٕ وظیفہٕ دۄہس تہٕ راتس، بہٕ ہسا کرٕ اعتکاف، بہٕ ہسا کرٕ نبی سُنٛد دیٖدار۔ مگر حضرت عمار سُنٛد سُہ سیٖنے مُبارک، کوتاہ مُبارک سیٖنہٕ، نبی چھُس پانے گرد تُلان۔ سبحان اللہ۔ سۭتۍ کیٛاہ فرمونس؟ فرمونس، اے عمار، تقتلک الفئة الباغية۔ فرمونس، وقتا واتی، غٲبٕچ خبر، غٲبٕچ خبر، غٲبٕچ خبر۔ وقتا واتی، ژےٚ کری اکھ گروہ، اکھ بٲغی گروہ، اکھ بٲغی گروہ قتل، مگر یتھ گروہس سۭتۍ ژٕ آسکھ، یدور الحق مع عمار، یتھ سۭتۍ ژٕ آسکھ، سُہ گروہ آسہِ حقس پٮ۪ٹھ۔ سبحان اللہ۔ فرماوان روایتن منٛز آمُت، مکہٕکۍ یِم قریش چھِ، مکہٕکۍ یِم کفار چھِ، یِمو چھُ روٚٹمُت حضرت عمار۔ حضرت عمار روٚٹمُت چھُکھ زبردست پٲٹھۍ، عریانٕے، پٮ۪ٹھٕ چھِس لایان۔ یِہٕنٛز موج تہِ رٔٹمٕژ سمیہ، أمِس تہِ کران عذاب۔ فمر رسول الله صلى الله عليه وسلم بعمار بن ياسر وأمه وهم يعذبون في الله تعالى۔ فرمان تاجدار کائنات نیوٗ اپٲرۍ تشریف، اتہِ وُچھُکھ حضرت عمارس مار پیٖٹ چلان، أمۍ سٕنٛزِ ماجہِ مار پیٖٹ چلان۔ تاجدار کائناتن نِش اوس نہٕ بظٲہِر تمہِ ساتہٕ طاقت کانٛہہ، بظٲہِر اوس نہٕ طاقت کانٛہہ بظٲہِر۔ حضور علیہ الصلوۃ والسلام کیٛاہ فرمو؟ فرمووُکھ، صبرا صبرا یا آل یاسر۔ صبر کٔرِو، صبر کٔرِو، اے یاسر سٕنٛدیو عیال، اے یاسر سٕنٛدیو خاندان والیو، صبر کٔرِو، مصیرکم الی الجنہ۔ تُہنٛز وتھ چھِ کیٛاہ؟ جنت۔ حضرت بلالس پرٛژھُن، دوٚپُس، سودا کیُتھ کوٚرُتھ؟ کٔمِس؟ فرماوان، امیہ بن خلفن ترٲوٕس رز نٲلۍ۔ کٔمِس؟ ییٚمِس فاروق اعظم اوس ونان، یا سیدنا بلال، اے سانہِ سردار بلال۔ سبحان اللہ۔ فاروق اعظم اوس ونان، اے سانہِ سردار بلال۔ نبی سُنٛد چھُ غلام، سون چھُکھ سردار۔ ذاتِ پاکس پسند اذانِ بلال، عاشقن خۄش یِوان اذانِ بلال۔ صلی اللہ علیک یا رسول اللہ۔ سلام علیک یا حبیب اللہ۔ مےٚ چھُ تھوڑا تکلیف حض، اَمہِ سببہٕ چھُس بہٕ یہِ تریشہِ منٛز کران، زبردست تکلیف چھُ مےٚ۔ اللہ اللہ۔ حضرت سلمان فارسی، بڑِ پٔرِو۔ رضی اللہ تعالیٰ۔ یِم چھِ فارسٕکۍ۔ کَتِکۍ؟ فارسی۔ اچھا، حضرت بلالس ترٲوٕکھ رز نٲلۍ۔ کیٛاہ ترٲوٕکھ؟ رز نٲلۍ۔ کٔرۍ أمۍ امیہ بن خلفن مکٕکۍ لونڈٕ جمع، مکٕکۍ جوان جمع۔ دوٚپنکھ، پھِرنٲوِن مکس، مکہٕ کِس بازرس۔ فرماوان، ییٚلہِ بلال حبشی رضی اللہ عنہ مکہٕ کِس بازرس پھِرنٲیِکھ، مگر مکہٕ کِس بازرس پھِرناوان پھِرناوان بلال اوس پران، لا الہ، لا الہ الا اللہ۔ سب پڑھیے، لا الہ الا اللہ۔ محمد رسول اللہ۔ تَمہِ ساتہٕ تہِ اوس ونان یی۔ تؤمنون باللہ ورسولہ، گۄڈٕنیُک شرط اتھ تجارتس گوٚو ایمان، سُہ چھُ اَسہِ سارنٕے۔ انشاءاللہ۔ شُکُر کٔرِو خۄدایَس۔ شُکُر۔ کٔرِو الحمدللہ۔ الحمدللہ۔ ایمان چھُ اَسہِ۔ ایمان چھُ اَسہِ۔ ایمان بذاتِ پاکِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ یہِ کینٛژھا تِمو مٲنۍ رٲوۍ، تہِ چھُ اَسہِ سورُے مٲنِتھ۔ تُہۍ چھِوا ییٚتۍ؟ ایمان کتھ چھِ ونان؟ ایمانٕچ تعریف بوٗزِو، ایمان چھِ ونان نبی ماننس۔ کیٛاہ ماننس؟ پتہٕ یہِ کینٛژھا نبی مٲنراوان تہِ سورُے مانُن، تتھ چھِ ونان ایمان۔ تصدیق الرسول صلی اللہ علیہ وسلم بما جاء به۔ یہِ تُہۍ اصوٗل چٮ۪ن کِتابن اندر پٔرِو۔ فارسُک چھُ سلمان فارسی۔ مول اوسُس آتش پرست، نارس نمان۔ منٛزٕ اوس آسان ابلق گُر، ابلق رنگ برنگی جانور حض۔ تُہۍ چھِوا ییٚتۍ؟ مختلف رنگن ہُنٛد چھُنہ آسان گُر وغیرہ، تٔمِس تہِ اوس نمان۔ مگر سلمان فارسی